ٹاٹھے بچو، السلام علیکم ورحمۃ اللہ۔ اُمید چھم کہِ تُہۍ ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ آز چھُ اَسہِ سٔتِم سبق کامبل۔ تہٕ مےٚ چھِ اُمید کہِ تۄہہِ آسنو اُستادِ محترمن سبق پرنومُت، تۄہہِ آسیو مزٕ آمُت، انفارمیشن آسیو حٲصِل کٔرمٕژ، تہٕ گۄڈٕنیُک سوال تہِ آسیو تۄہہِ کوٚرمُت۔ دوٚیمہِ پٮ۪ٹھ کرو شروٗع۔ دوٚیِم سوال چھُ، جواب لیکھِو۔ گۄڈٕنیُک چھُ، کامبلہِ ہٕنٛدۍ کٔژ قٕسم چھِ؟ سارنٕے قٕسمن ہٕنٛدۍ ناو لیکھِو۔ جواب چھُ، کامبلہِ چھِ پانٛژھ قٕسم۔ گۄڈٕنیُک ہیپاٹائٹس اے، دوٚیِم ہیپاٹائٹس بی، ترٛیٚیِم ہیپاٹائٹس سی، ژوٗرِم ہیپاٹائٹس ڈی، پوٗنٛژِم ہیپاٹائٹس ای۔ اَمہِ پتہٕ چھُ دوٚیِم، کامبل بٮ۪مارِ ہٕنٛزٕ علامژٕ کم چھِ؟ جواب چھُ، اَتھ بٮ۪مارِ منٛز چھُ أچھن لیٚدریار پھیران، مٲل چھُنہٕ روزان تہٕ درٛۄکھ چھےٚ یِوان۔ ترٛیٚیِم، کامبل کِتھ کٔنۍ چھےٚ پھٔہلان؟ جواب چھُ، کامبل چھےٚ اَکہِ جراثیم سۭتۍ پھٔہلان۔ ژوٗرِم، کامبلہِ نِش بچنہٕ خٲطرٕ کیٛاہ پزِ کرُن؟ جواب چھُ، کامبلہِ نِش بچنہٕ خٲطرٕ پزِ اَسہِ پنُن اوٚنٛد پوٚک صاف تھاوُن تہٕ ہمیشہِ گرٛٮ۪کنٲوِتھ ترٛیش چیٚنۍ۔ ٹاٹھے بچو، ترٛیٚیِم سوال چھُ، خٲلی جایہِ بٔرِو۔ یِم یِم سٲری لفظ چھِ، یِم چھِ مےٚ بٔرمٕتۍ، وۄزُل تھوٚومُت یِمن رنٛگ، تہٕ تۄہہِ یۄس کِتاب چھِ، تَتھ پٮ۪ٹھ چھُ باضٲبطہٕ یِمن خٲلی جاے۔ تِم خٲلی جایہِ چھِ یِمو وۄزلیو لفظو سۭتۍ مےٚ بَرِمَژ۔ بہٕ پَرٕ یِم جُملہٕ، تُہۍ تھٲیِو نظر۔ خۄدا رٔچھِن، اگر کامبل پھٔہلییہِ، خبر کۭتیٛاہ لُکھ مَرن۔ یعنی کہِ ییٚمہِ منٛز چھُ مےٚ کوٚڑمُت یہِ کہِ یہِ خبر کۭتیٛاہ لُکھ مَرن۔ دوٚیِم چھُ، خۄدا رٔچھِن، اگر سٔہلاب کھوٚت، خبر کۭتیٛاہ شُرۍ پھٹن، یعنی کہِ ڈُبن۔ یِتھَے پٲٹھۍ چھُ، خۄدا رٔچھِن، اگر بِنیُل گوٚو، خبر کۭتیٛاہ مکان پٮ۪ن ؤسۍ۔ ژوٗرِم چھُ، خۄدا رٔچھِن، اگر واو ووٚتھ، خبر کۭتیٛاہ کُلۍ پھُٹن۔ پوٗنٛژِم، خۄدا رٔچھِن، اگر وَتھ بنٛد گٔے، خبر کۭژاہ سوارِ گژھن روٹہٕ۔ ٹاٹھیو بچو، اَمہِ پتہٕ چھُ ژوٗرِم سوال، بۄنہٕ کنہِ دِنہٕ آمٕتۍ لفظ صحیح معنیَس منٛز ورتٲوِتھ بٔرِو خٲلی جاے۔ یِم یِم سٲری لفظ چھِ، یِم چھِ مےٚ خٲلی جاین منٛز بٔرمٕتۍ۔ کِتابہِ پٮ۪ٹھ چھِ آسان تۄہہِ خٲلی جاے، مےٚ چھِ یِم رنٛگ دار تھٲومٕتۍ۔ جواب چھُ، أچھن چھُ ڈلان، دوٚیِم، زخمس چھُ تیلان، دنٛدس چھُ وۄکان، کلس چھےٚ ژران، دِل چھُ راوان، وٲنِج چھےٚ ژلان، جگر چھُ ژھٮ۪نان، میادٕ چھُ ژۄکان، کلہٕ چھُ گیٖران، أچھ چھےٚ پھوران۔ تۄہہِ آسیو گرِ تہِ بوٗزمُت، کانٛہہ چھُ وَنان، "ہے، مےٚ چھِ أچھ پھوران"، مگر تِمن چیٖزن پٮ۪ٹھ گژھِ نہٕ پژھ کرٕنۍ، اعتماد کرُن، یقیٖن کرُن کینٛہہ، سورُے چھُ اللہ تعالیٰ ہس تام آسان۔ اُمید چھم کہِ تۄہہِ آسہِ سورُے فِکرِ توٚرمُت، تہٕ اگر کُنہِ جایہِ تۄہہِ کانٛہہ شک روزِ، تیٚلہِ کٔرۍزیو فون۔ موبایل نمبر میون چھُ 8492016563۔ ٲسِن اجازت۔ السلام علیکم۔